یۄس أسۍ آز تۄہہِ زان دِمو، خبر تُہۍ کٔرِوا پَژھ؟ نہ، نہ، کِہیٖنۍ۔ یَتھ چھُ یہِ یِتھَے پٲٹھۍ۔ خۄداے سُنٛد عنایتھا کیٛاہ تام۔ وٕچھن وٲلۍ آسن یہِ سونٛچان آز زِ مُنیٖر سپیٖکس کیٛاہ چھُ آز اَسہِ گاسہٕ ہاوُن۔ بہٕ کیٛاہ وَنَے ژےٚ، اَتھ چھُ گوٚمُت سٮ۪ٹھاہ ٹایم۔ اہن حظ۔ مےٚ تہِ اوس پننہِ بچپن پٮ۪ٹھ وٕچھان یہِ یِتھَے پٲٹھۍ۔ اہن حظ۔ یِتھَے پٲٹھۍ۔ تیٖلس سۭتۍ أسۍ ترٛاوو تہٕ تَمہِ پتہٕ کلس متھو، یہِ طریٖقہٕ زٲنۍزیو تُہۍ حکیٖم سٕے نِش۔ یہِ چھُ وۄنۍ سونٛتھ واتہِ نا، یَتھ کیٛاہ کھسہِ وۄنۍ نوٚو گاب۔ یہِ چھُ دوٗرِ یِوان پتہٕ بوزنہٕ، کھسہِ۔ اَمہِ گاسُک دُہ اگر اِنسانَس لَگہِ، تٔمِس گژھِ ڈِپریشن ختم۔ پتہٕ یُس یِوان سُہ نِوان۔ حاجن منٛز چھِ کۭتیٛاہ درویش چھِ نِوان، دُنیا چھُ نِوان۔ یہِ کیٛاہ عنایتھا یہِ چھُ؟ مگر پتہٕ کیٛاہ گوٚو زِ یہِ گاسہٕ روو اَسہِ تہٕ وٕنکیٚس چھُ یہِ کٔشیٖرِ منٛز، تَتھ چھُ اَکھ خاص وجہ۔ السلام علیکم، وۄمید چھُس کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ وٕنکیٚس چھُس بہٕ أکِس توٲریٖخی وُڈرِ پٮ۪ٹھ، یَتھ چھِ وَنان سٮ۪متھن وُڈٕر، یۄس اننت ناگ ضلعس منٛز چھےٚ ویجبیہرِ سۭتۍ یِوان۔ چھُ اَتھس کٮ۪تھ وٕنکیٚس یہِ نارمل نظرِ یِنہٕ وول گاسہٕ، مگر اَتھ گاسَس چھِ تیٖتیٛاہ فٲیدٕ زِ اندازے چھُنہٕ۔ اَمہِ گاسُک دُہ اگر اِنسانَس لَگہِ، تٔمِس گژھِ ڈِپریشن ختم۔ اَتھ چھِ اینٹی بیکٹیریل، اینٹی مایکروبیل خٲصیت چھےٚ اَتھ اللہ تعالیٰ ہَن ازلے تھایمٕژ۔ یُس یہِ گاسہٕ چھُ، یہِ کیٛاہ چھُ تہٕ اَمہِ تَلہٕ کُس چیٖز چھُ اَسہِ کٲشرٮ۪ن حٲصِل اوسمُت سپدان یا وٕنکیٚس حٲصِل چھُ سپدان، یہِ بوٗزِتھ گژھِ تۄہہِ واریاہ زیادٕ حٲرت، مگر یہِ چھُ پوٚز۔ تہٕ بہٕ چھُس منٛزٕ شک تہِ کران، خبر أزکِس یَتھ ویٖڈیوَس منٛز ہاونہٕ یِنہٕ وٲلِس چیٖزَس پٮ۪ٹھ کٔرِوا تُہۍ پَژھ؟ مگر تۄہہِ یی ضروٗر مَزٕ أزیُک یہِ ویٖڈیو وٕچھنَس تہٕ بیٚیہِ سۄ زان پرٛاونَس، یۄس تۄہہِ وُنِس تام کٲنٛسہِ تہِ نہ ہٲومٕژ آسہِ تہٕ نہ بٲومٕژ آسہِ۔ ؤلِو کرو تیٚلہِ شروٗع اَن ایکسپلورڈ سیٖریٖز ہُنٛد أزیُک یہِ خاص ویٖڈیو۔ یُس بنٛد زالہٕ، یُس بنٛد دارِ۔ ییٚمہِ کُلیُک یُس بیول چھُ، یہِ حظ گوٚو اِزبنٛد۔ وُنِس تانٮ۪تھ ٲس نہٕ مےٚ پانَس تہِ پَے زِ یُس بہٕ دُکان پٮ۪ٹھ اِزبنٛد اَنان چھُس گَرٕ، سُہ چھُ اَسہِ کٔشیٖرِ منٛز از طرفہِ خۄدا اوسمُت۔ تہٕ یہِ بوٗزِتھ گوٚو مےٚ تہِ واریاہ زیادٕ حٲرت تہٕ مےٚ دوٚپ، یہِ حٲرتُک چیٖز چھُ تۄہہِ تانٮ۪تھ واتناوُن واریاہ لٲزمی۔ تہٕ تَمے موٗجوٗب آیہِ أسۍ سٮ۪متھن آز۔ یَتھ اِزبنٛدَس چھِ اُردو پٲٹھۍ ہرمالا وَنان تہٕ انگریٖزۍ پٲٹھۍ تہِ چھِس ہرمالا وَنان۔ یُس یہِ گاسہٕ چھُ، یہِ چھُ اوسمُت کٔشیٖرِ منٛز جایہِ جایہِ لَبنہٕ یِوان تہٕ ساروی کھۄتہٕ زیادٕ چھُ اوسمُت یہِ گاسہٕ یِوان ملکھا سرینگرَس منٛز۔ مگر پَتہٕ کیٛاہ گوٚو زِ یہِ گاسہٕ روو اَسہِ تہٕ وٕنکیٚس چھُ یہِ کٔشیٖرِ منٛز ساروی کھۄتہٕ زیادٕ ییٚتھۍ سٮ۪متھن وُڈرے پٮ۪ٹھ یِوان لَبنہٕ۔ تَتھ چھُ اَکھ خاص وجہ، سُہ چھُ یہِ زِ پَتھ کالہِ ییٚمہِ ساتَن کٔشیٖرِ منٛز، کٔشیٖرِ نیٚبرِمیو علاقو پٮ۪ٹھٕ تیٖر تٲرِکھ یا چاروٲے تٲرِکھ، تِہنٛزن تَتھ جیٚژِ منٛز اوس آسان سُہ گاسہٕ بیول یُس نہٕ کٔشیٖرِ پَنُن چھُ، یَتھ انگریٖزیَس منٛز ایٚگزاٹِک سپیٖشیٖز چھِ وَنان۔ خٲر، أسۍ واتو کٲشرِسٕے پٮ۪ٹھ، تہٕ یۄس ییٚتہِ اَسہِ پَنُن یہِ گاسہٕ چھُ اوسمُت، سُہ کوٚر نیٚبرِم تَمہِ گاسہٕ بیٲلۍ ختم، یَتھ منٛز پھۄپھل آیہِ۔ تہٕ کٲشِرۍ ٲسۍ تَتھ پھۄپھلہِ وَنان کانگریس گاسہٕ۔ تہٕ تٔمۍ کانگریس گاسَن راورو اَسہِ یہِ گاسہٕ، یَتھ واریاہ طِبی فٲیدٕ چھِ تہٕ یُس اَسہِ کلچرَس منٛز اَکھ اَہَم نِشانہٕ چھُ وُنہِ تہِ موٗجوٗد۔ تہٕ اِزبنٛد چھُ یَتھ سٮ۪متھن وُڈرِ پٮ۪ٹھ وُنہِ تہِ موٗجوٗد۔ تہٕ اَمیُک کُل چھُ 2 پٮ۪ٹھٕ 2.5 فُٹ تام تھوٚد گژھان۔ تہٕ اِزبنٛدُک یُس زَن سیٖزن چھُ آسان، سُہ چھُ آسان مارچہِ پٮ۪ٹھٕ اکتوبرس تانٮ۪تھ۔ بہٕ کیٛاہ وَنَے ژےٚ، اَتھ چھُ گوٚمُت سٮ۪ٹھاہ ٹایم۔ اہن حظ۔ مےٚ تہِ اوس پننہِ بچپن پٮ۪ٹھ وٕچھان یہِ یِتھَے پٲٹھۍ۔ اہن حظ۔ یِتھَے پٲٹھۍ۔ تہٕ یہِ کِتھ پٲٹھۍ چھُ کھسان، پتہٕ کِتھ پٲٹھۍ چھُ یہِ استعمال کران لُکھ؟ یہِ چھُ وۄنۍ سونٛتھ واتہِ نا، یَتھ کیٛاہ کھسہِ وۄنۍ نوٚو گاو۔ اہن حظ۔ یہِ چھُ دوٗرِ یِوان پتہٕ بوزنہٕ، کھسٮ۪س نوٚو گاو، یہِ چھُ شوٗبان، پتہٕ چھِس پھٕلے لگان۔ اہن حظ۔ پتہٕ چھِس پھٕلے لگان اصل، پتہٕ چھِ یِم ٹوٗرۍ پٮ۪وان۔ اہن حظ۔ پتہٕ یُس یِوان سُہ نِوان۔ حاجن منٛز چھِ کۭتیٛاہ درویش چھِ نِوان، دُنیا چھُ نِوان۔ یہِ کیٛاہ عنایت یہِ چھُ از طرفہِ خۄداے، از طرفہِ خۄداے، از طرفہِ خۄداے۔ اگر کٲنٛسہِ لۄکُٹ بچہٕ آسہِ کھوٗژمُت، یہِ زُلفے زالنس، فِٹ چھُ گژھان، فِٹ چھُ گژھان بہٕ خۄدا۔ سُہ صفت چھُ یتھ منٛز۔ تہٕ بیٚیہِ چھُنہٕ مےٚ باسان کٔشیٖرِ منٛز کُنہِ تہِ جایہِ یِوان یہِ لَبنہٕ۔ نہ، ییٚتہِ نہٕ، ییٚتہِ بغٲر نہ چھُ یہِ کُنہِ۔ ییٚتہِ بغٲر چھُ، آسہِ تہِ کُنہِ جایہِ، مگر نہٕ پھل چھُس نہٕ آسان کینٛہہ، پھلہٕ بغٲر۔ پھل نہٕ کینٛہہ۔ یَتھ چھُ یہِ یِتھَے پٲٹھۍ۔ خۄداے سُنٛد عنایت کیٛاہ تام۔ رُوۍ تہِ کانٛہہ کُنہِ جایہِ موٚنٛڈ، یہِ چھُنہٕ کھسان تَتہِ۔ یہِ چھُ ییٚتہِ صِفت تھوٚمُت خۄدایَن خبر کیٛاہ۔ ییٚتھۍ وُڈٕر۔ ییٚتھۍ وُڈٕر۔ اَکھ چھُس ییٚتہِ تہٕ بیٚیہِ چھُ ہُمہِ سایڈٕ یَتھ۔ مطلب، سٮ۪متھن نٮ۪بر چھُنہٕ یہِ کھسان نہ، کینٛہہ۔ سٮ۪متھن نٮ۪بر چھُنہٕ یہِ کینٛہہ۔ سٮ۪متھن نٮ۪بر چھُنہٕ یہِ کینٛہہ۔ اَمہِ حالہٕ چھُو تُہۍ بڑٕ خۄش قسمت تیٚلہِ۔ شُکُر اللہ تعالیٰ ہَس کُن، اَدٕ کیٛاہ۔ تہٕ قدرا کِژھ چھُس کران؟ اَصٕل شُمار کیٛاہ چھُ؟ اِزبنس سۭتۍ چھےٚ کٔشیٖرِ منٛز واریاہ رسمہٕ جُڑِتھ، تہٕ مگر تِمو رسمو علاوٕ چھِ اَتھ اِزبنس واریاہ طِبی فٲیدٕ۔ تِم کم فٲیدٕ چھِ، تِم وَنو وۄنۍ أسۍ تۄہہِ اَکہِ اَکہِ، تِکیٛازِ ییٚلہِ اَسہِ اَتھ پٮ۪ٹھ رِسٔرٕچ کوٚر، اَسہِ گوٚو نہٕ پانَس یقیٖن زِ یُس أسۍ اِزبنٛد شُرۍ سٕنٛدِس کھۄژنَس پٮ۪ٹھ یا کٲنٛسہِ ہٕنٛز خۄشخبری بوزنَس پٮ۪ٹھ زالان چھِ، اَتھ ہٮ۪کنا یِم فٲیدٕ تہِ ٲسِتھ۔ ؤلِو ترٛاوو اَکھ نظر اِزبنٛد کٮ۪ن طِبی فٲیدَن پٮ۪ٹھ۔ اگر ڈِپریشن چھُ خدا نخواستہ کٲنٛسہِ تہٕ پتہٕ زالہِ سُہ یہِ اِزبنٛد، تَمیُک دُہ چھُ تٔمِس ہٮ۪کان ڈِپریشن ختم کٔرِتھ۔ یا اگر نہٕ کٲنٛسہِ نِندٕر کھسہِ، یہِ اِزبنٛد زالنہٕ سۭتۍ چھِ نِندٕر تہِ کھسان۔ ییٚمہِ اِزبنٛد کُلیُک موٗل چھُ زَو مارنَس منٛز تہِ استعمال اوسمُت یِوان کرنہٕ۔ یہِ کِتھ پٲٹھۍ چھُ دوا تیار کرُن، تہِ وَنہِ تۄہہِ حکیٖم۔ اگر تُہۍ یژھان چھِو حکیٖمَس سۭتۍ کرنہٕ آمژٕ کَتھ باتھِ ہُنٛد سُہ ویٖڈیو وٕچھُن، سُہ حظ چھُ ییٚکیٛاہ ییٚمہِ سایڈٕ۔ تہٕ اگر اَن ایٚکسپلورڈ سیٖریٖز ہُنٛد تُہۍ یژھان چھِو وٕچھُن گُرُس منٛدُن، تہٕ سُہ ویٖڈیو حظ چھُ ییٚکیٛاہ ییٚمہِ سایڈٕ۔ تہٕ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ أزِچ یہِ کوٗشِش پسنٛد آمٕژ۔ تہٕ اللہ تعالیٰ تھٲینو سلامت تہٕ سمکھو واریاہ جل، توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مایِک تہِ پھٕٹرایہِ مےٚ یہِ آڈیو ریکارڈ کران کران زٕ تِمن ہٕنٛدۍ کلپہٕ۔ تہٕ اَسہِ چھُ چیک کرُن ییٚتیُک یُس یہِ اورٕ واو چھُ یِوان، یہِ کوٗتاہ گژھِ پِک۔ تہٕ تَلہٕ سا کر چیک وۄنۍ۔